اہن حظ کرو کیا اہن حظ رشک تاب نہ سنو مسلہ گو جناب اورز آئی میڈیا منان کہ ڈاکٹر صاحب نے یہ پٹھن لوک یہ کا تحدس تامت ووننی یہ خراب ات مز روزدری تہ چلان مز کر مے غلطی اخ مے تو چھن بن کھڈ اخ مے اس کھی تی مے چھوٹا تہ چھن بن مے کھی مے رود نی خیال اس کہین مے اس روپے دہن مون 50 لاکھ روپے مال وائی تہ مز تہ پکان تہ اتہ تہ اوس کو کاربار اک ٹینشن اوس اہن حظ اوس کاربار اک ٹینشن کیا چھ یسان تہ لوکل مان با چھس ونان اب چھس اللہ تعالی اس کران زار پر مے بخش سو بہ چھس تہ مے معافی منگا پبلک اس تہ چھس بہ من لک باین بزرگن دینن چھس بہ سارنی کران ارتجا مے دی سو معافی مے بخشو تو تی